أجوك مسلمان كم سوال أجوك مسلمان كت بنشو فيتنا بابا فيتنا بابا فيتنا بابا كارن أكالي ماوس غاي سيلي باب تانغ كانتي أولي غاي سيلي باب تانغ أمي سوس وانون بارتر كيا وانون بارتر وشو كوم كوتس بوشوز غاوا أمي سوس وانون بارتر أمي سول نيريت بارتر هكيا تسليت هكيا نيريت هكي نيريت ماستر اوس ماستر يمي سوانون بيلدر اب نيشن كيا شس وانون بيلدر اب نيشن سبحانون مسلا شب گو زایا کیا گو زایا ہے گو از بولی سب یوڑا سے مین پت طالب علم کان حتا گئی سلپ آف ٹنگ کارا ہے تیرا دب میں گئی سلپ آف ٹنگ یہ تروت نہیں جی میں ون برتر مقتدی شوانن تے ون برتر مولوی شوانن میں ون برتر ماسٹر جی گو کھڑا نتیجہ دراو شب گو زایا کیا گو زایا شب گزایا ایشا سوال ایشا کردار ایشون کردار معاذ ابن جبل چھو سوال کرن سوال کمی چھو کرن محمد رسول اللہ صلی اللہ علیہ وسلم اخبرنی بعمل یدخلنی الجنہ ویباعدنی من النار وانا حزم سعمل یسب کر جنتس گس قریب جنتس گس جہنم از گز دور جنتس مز گز داخل جہنم نش بچ یا رسول اللہ صلی اللہ علیہ وسلم وہ سوال کیا گو وہ جواب کیا دیت محمد رسول اللہ صلی اللہ علیہ وسلم فرمانے لقد سالتنی عن عظیم وانہ یسیر علی من یسر اللہ علیہ اے موز سوال کرت سٹھا عظیم یہ سوال کرت سٹھا بوڑ ون کری وات تم سے آسان یہ مس میرا پان گئے ذات پاک حضرت اللہ جواب سنجو جواب سنجو فرموس لقد سألتنی عن عظیم وانہ یسیر علی من یسرہ اللہ علیہ سوال کرت سٹھا عظیم ون کری جنت چوت تم سی سہل تو آسان یمس مہربان گس ذات پاک حضرت اللہ کیا جنت چھن ملن عمل بغیر جنت چھن ملن کوشش بغیر جنت چھن ملن اعمال صالحات بغیر ون یمس رب گس مہربان تمس دی موت تی اعمال صالحات کرن کرن کیا حدیثس من چھ آمت یبا سکل عبد علی ما مات علی مسلم شریف حدیث مبارک یبا سکل عبد علی ما مات علی تت کردارس پر تل پگا قیامت دو پروردگار یت کردارس پر بندس آسی آمت موت نماز پرن پرن روز تھاون کرن نوز تھاون تھاون ذکر کرن کرن حج کرن کرن عمرہ کرن کرن یمس موت آسی آمت تلاوت کرن کرن یمس موت آسی آمت واز پرن پرن یمس موت آسی آمت واز بوزن بوزن یمس موت آسی آمت عمل صالح کرن کرن یمس موت دی ذات پاک حضرت اللہ فرموس لقد سألتني عن عظيم تقولت سوال سٹھا بڑ وإنه يسير على من يسره الله عليه من كري جنت جوا تم سهلت آسان پروردگار يم اس مهربان گسی پروردگار تم سی لگ پت نمازن مز تم سی لگ پت اجتماع مز تم سی لگ پت حیا کرنس مز تم سی لگ پت ذکر و اذکارس مز تم سی لگ پت یت دینی مجلس اندر مٹھاس امس مہربان گسی ذات پاک حضرت اللہ اللهم انا نعوذ بك من الهم والحزن ونعوذ بك من العجز والكسل ونعوذ بك من البخل والجبل ونعوذ بك من زلع الدين وقهر الرجال ونعوذ بك من غلبة الدين وقهر الرجال رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربيانا صغيرا واغفر لنا وللمؤمنين والمؤمنات
والمسلمين والمسلمات الله يحيي منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين يكيصا منغن چيت منغن شواليس يكيصا ونن چيت ون أرش واليس يكيصا منغن چيت منغن شواليس يكيصا ونن چيت ون أرش واليس سبوزي تسوزي سكاوي تچاوي سبوزي تسوزي سكاوي تچاوي چالو کرن چھئی تقرار شوالیس چالو کرن چھئی تقرار شوالیس کری سوشن تسروس چکا زندگی من کری سوشن تسروس چکا زندگی من چدامن رٹن چھئی ترٹار شوالیس چدامن رٹن چھئی ترٹار شوالیس یمن گار ننشی گچی کے نحاصل یمن گار ننشی گچی کے نحاصل چپت پت پکن چھئی تپخار شوالیس چپت پت پکن چھئی تپکار شوالیس کری سوئی رفاقت مروات انائیت کری سوئی رفاقت مروات انائیت ونن حال دل چھئی تون ارش والیس ونن حال دل چھئی تون ارش والیس نتراوی ستنہا نپاوی پتھر زا نتاوی ستنہا نپاوی پتھر زا گسن کنسی نشوئی تو گس عرش والیس گسن کنسی نشوئی تو گس عرش والیس عبادت مظفر شبان تس کرن بس عبادت مظفر شبان تسی کرن بس نمون کسی کن چھئی تو نم عرش والیس نمون کسی کن چھئی تو نم عرش والیس یکین چا منگن چھئی تو منگ عرش والیس یکین چا ونن چھئی تون عرش والیس مجلس اندر ضلع ذمہ دار تشریف فرما حلقہ ذمہ دار تشریف فرما تہی حسین جمیل چہرہ الحمدللہ اللہ تعالیٰ ہس کن ثن یت نعمتس پہ بلکہ تمام نعمتن پہ تمام قسمک حمد و ثنا حمد و تعریف بزرگی تو برتری درود و سلام درود و رحمت درود و عظمت ثن برذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم یم نیت یور آمت سش سارنی نش آیا تو بایا اگرچہ جائے ہنز تنگی آسن کن کی تم لمحات گزرے
يم نه گزرين گچ مگر امي باوجود عليم بذات صدور پروردگار زانن کہ اشي اور آمت پنن پنن مسائل هت پنن پنن معاملات هت پنن پنن پریشانی هت پنن پنن مدع و مقصد هت اشي و امید اشي سجمات يس جمعات واد شکر مت پروردگارن يل توي مياني دربار چو بنن مگن ويل يل توي مياني دربار چو بنن سوول يل توي مياني دربار چو مگن پنن جولي فهلا ون ويل مشواد خرمت وقال ربكم ادعوني استجب لكم بي ونيو ميانين بندن پنن سمتس رب چو انن توي بنيو مگن ويل تون دس منگنس کر اجابت پروردگار پروردگار آز کر سانن بیمارن شفا پروردگار آز دسانی ورگم سے نایتار پروردگار سان دنیاوی پریشانی کر دور پروردگار اخروی عزت و مقام کراتا آمین یا رب العالمین اخشیس مقصد یتنیر نبروٹی کر سان حاجت روئی ضرور پروردگار کیا دیتیم چواد کرمت إذا سألت فاسأل الله يلتو يكون ساتا سي سوال كارون يلتو يكون ساتا سي مانغون توي منزو مياني دربار توي بنزو مياني دربار اتفالا ونول وإذا استعنت فاستعن بالله يلتو مدد سي ضرورت توي بنزو مياني دربار مدد سارن ول ضرور کرو توی حاجتن روئی پروردگار آمین اخشیسی مقصد دویم مقصد چھو اش ضرورت از گسا سن اجر و ثواب کہ از ربن کر بیان باس شس پنن بندن عمل کرنس پٹ اجر و ثواب عطا کرن وول فلهم اجر غیر ممنون يملوخ ایمان ول يملوخ عمل کرن ول يملوخ میانی دربار نیکی انجام دین ول يملوخ یتنس چچر برداشت کرن ول عمل لوکن چ گرس منز واریا سہولیت بہم واریا فیسلٹیز اویلیبل بڑن بڑن مکانن مز روزن ول بڑن بڑن کمرن مز پنن زندگی بسر کرن ول بڑن بڑن درجتن پٹ پر لمحات بسر کرن ول مگر ایک ہی صف میں کھڑے ہوئے محمود و عیاض نہ کوئی بندہ رہا نہ کوئی بندہ نواز یتھس کر ساروی تنگی برداشت یتھس کر ساروی چھچر برداشت یتھنس بنے ساری گداغر در دربار حضرت اللہ جل جلاله جل شانه اش پور و امید یت تنگی منز یت تنگی برداشت کرنس پر دیس سو عجر و ثواب پروردگار یت ربن پانے ون فلهم عجر غیر ممنون پاش تواند خطر سو عجر یس نہ ختم گتن وول عجر یت تو کنی جائش بانڈریت سرحد یس عجر يُس هميش پوشون يُس هميش اكس انسانس پوحد دنول نفا دنول يُش از دوئم مقصد يتن سختی برداشت کرن يتن استنگی برداشت کرن اور سارنی مسلمانن هند يُس فائنل ٹارگیٹ چھو سُگو حصول جنت از گس اللہ تعالی جہنم کے نار نشدن نجات از گس اللہ تعالی جنت الفردوس ساندر دن جاوئے یہ چھے اس مقصد کیا دے مومن سنس کامیابی کرک یہای بایار فرموک فمن زحزیان النار و ادخل الجنت فقد فاز یس بچاؤ نا پروردگار ایت جماعت اس نجات سانین والدین النجات ونن والن تو بودن والن نجات آمین سورہ آل عمران کے حوالے کامیابی کمز دز ربن پروردگار یہی کامیابی کر زیت جماعت اساتا آمین فمن زحزح عن النار
پس یوز بچاؤنا آو از نار جہنم. نمبر اک و ادخل الجنہ بے آو داخل کرن جنت سندر. یہ چھ اس منگر مسلمان بلا لحاظ مسئلہ کیوں جماعت اشن کان سے تنقید کر اشن کان سے تنقیس کر اشن کان سے تحقیر کر اشن کان سے تزلیل کران کیاز اش پانوائن نم تماس کیاز اش پانوائن انما المؤمنون اخوہ فاصلحوا بین اخویکم. ایسو ربن کواری گام کیوں مسلمان ہو بن تور کیوں تہر تور کیوں مسلمان ہو رن پر کیوں مسلمان ہو برہ کیوں مسلمان ہو شنگس کیوں مسلمان ہو اچول کیوں مسلمان ہو تو کیا چھو پانے ہوئے انما المؤمنون اخوہ تو چھو پانے ہوئے بھائی. وۄنۍ اگر بوے آسہِ کُنہِ ساتہٕ کمزور عقیٖدَس منٛز عملہِ منٛز اخلاقَس منٛز کِردارَس منٛز آدابَن منٛز تہذیٖبَس منٛز تَمَدُنَس منٛز تُہۍ کیٛاہ کٔرِو نہ تُلزیو لوٗر نہ کٔرزِہوس تیٖز نہ کٔرزِہوس تحقیٖر کیٛازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم الربا ثلاثۃ و سبعون بابا. مےٚ کُن تھٲیزیو نظر یہِ چھُ ووٚنمُت اِمام حاکِمن مُستدرک حاکمہِ کہِ حوالہٕ کِتاب البیوٗعس منٛز راوی چھُ عبداللہ ابن مسعود سٲری پٔرِو رضی اللہ تعالیٰ فرموکھ الربا ثلاثۃ و سبعون بابا. مسلمانو یُس یہِ سوٗد چھُ سوٗدس چھُ 370 درواز. سوٗدس کٔژ درواز؟ 370 کٔژ گٔے؟ 370 کٔژ درواز چھِس؟ 370 درواز. مےٚ کُن روٗزیو مُتوجہ فرموکھ وَأَنْ سُرُہا اَنْ کِہُ الرَّجُلَ بِأُمِّهِ وَأَنْ سُرُہا اَنْ کِہُ الرَّجُلَ بِأُمِّهِ. اگر تُہۍ یہِ فِکرِ تَرِ زانٛہہ تہِ کَرو نہٕ أسۍ کٲنٛسہِ بٲیِس تنقیٖد اِنشاء اللہ. آز کَرو أسۍ وعدٕ أسۍ کَرو نہٕ أکِس اکھ تنقیٖد کینٛہہ اِنشاء اللہ. شِرکَس کَرو بِدتَس کَرو سنتَس وَنو سنت حقَس وَنو حق تَمہِ سۭتۍ گژھِ نہٕ بٲیِس ملال گژھُن تَمہِ سۭتۍ گژھِ نہٕ بٲیِس ملال گژھُن. مگر بوے گژھِ نہٕ ذٔلیٖل کَرُن بوے گژھِ نہٕ ذٔلیٖل کَرُن کیٛازِ سوٗدَس چھُ 370 درواز. اِمام ابن ماجہن تہِ ووٚنُن وَأَيْسَرُہا لۄکُٹ درواز اَنْ کِہُ الرَّجُلَ بِأُمِّهِ لۄکُٹ درواز زَن تہِ چھُ کَران اَکھ شخص پنٛنہِ ماجہِ سۭتۍ نِکاح زَن چھُ کَران اَکھ شخص کٔمِس سۭتۍ نِکاح پنٛنہِ ماجہِ سۭتۍ نِکاح وَأَرْبَر رِبا مگر سوٗدو منٛز چھُ ساروی کھۄتہٕ بوٚڑ سوٗد یاد ہسا تھٲیزیو سوٗدو منٛز چھُ ساروی کھۄتہٕ بوٚڑ سوٗد کیٛاہ سا اِرزُل رجُل المسلم اِرزُل رجُل اگر کانٛہہ کٲنٛسہِ ہِنٛدِس عزتَس اُچھالہِ اگر کانٛہہ کٲنٛسہِ بے عزت کَرِ اگر کانٛہہ کٲنٛسہِ ذٔلیٖل کَرِ اگر کانٛہہ کٲنٛسہِ خار کَرِ اگر کانٛہہ کٲنٛسہِ ڈاوُن کَرِ اگر کانٛہہ کٲنٛسہِ ذِلَّتَس اَندَر لَمحات پیش کَرِ یُتھ نہٕ پَنُن بوے ٲسِن ذٔلیٖل کَران یُتھ نہٕ پنٛنِس بٲیِس ٲسِو تنقیٖد کَران یُتھ نہٕ پنٛنِس بٲیِس ٲسِو تزلیٖل کَران یہِ کوٚروُ ساروی کھۄتہٕ بوٚڑ سوٗدُک درواز بیان جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. تیٚلہِ کیٛاہ چھُ تۄہہِ پانہٕ ؤنۍ ذِمہٕ دٲری تُہۍ ہیرتورِکۍ چھِوا بنتورِکۍ چھِوا کواری گامٕکۍ چھِوا شانسٕکۍ چھِوا تُہۍ اچھولٕکۍ چھِوا تُہۍ برٛہِکۍ چھِوا رٔنۍ پٲرِکۍ چھِوا تُہۍ تیلوَنٕکۍ چھِوا تُہۍ مَٹنٕکۍ چھِوا تیٚلہِ کیٛاہ کٔرِو اَصلہِ ہُو بَے نہٕ اَکھوَے کُن بٲیِس ہیٚکہِ کَمزوٗری ٲسِتھ بٲیِس ہیٚکہِ أمِس کٔرزیو اِصلاح کیٛاہ کٔرزیو اِصلاح اِصلاح چھُ درٛومُت شیرنہٕ منٛز اگر کانٛہہ چیٖز گژھِ خراب
أشنيون ميكنيكس نش أشنيون زانن والس نش لكل فنن رجال استاوت موٹر کو سنبھالن مشین کو سنبھالن موبائل کو سنبھالن ٹرانسفارمر کو سنبھالن امیچ ایکسپورٹ مگر اگر کام وشون تو اعتقادن کمزور اخلاقن کمزور تہذیب و تمدن اسمن کمزور یہ کرزون عالم سوال یہ کرزون علماء کن رجوع کرناون وول پیش کیا دے علماء چھ عقید سنبھالن وول علماء چھ اعمال اصلاح کرن وول علماء چھ اخلاق درست کرن وول علماء چھ آداب ہیچھناون وول علماء چھ امس انسانس ڈری ٹریک اوسک آن دی ٹریک انن وول اش جنت ساڈنے آمت جنت کم سد میل جنت کم سد میل فرموک سبعۃ یدلہم اللہ فی ذلی سات قسم کن انسانن دیو پن سایس من جائے پروردگار منگیو تیل ربس دبس اللہم اجعلنا منہم پروردگار اسی تھزی یمن ستن اندر پروردگار سن والدین تھزی یمن ستن اندر سات ہکن بوینت اخ یس میں قحط تش و منہم رجلان ستو من چھو زتم تم مٹنک شا تم کارگامک شا تم گامک شا تم قصبک شا ومنهم رجلان تحاب فی اللہ اجتمع علیہ وتفرق علیہ ستو منشوز یہاں کر اللہ بائند علماء شارحین و بیان دائیو خود زیادہ یہ تشو سیغی تصنیہ یہ تشو بیل جائی شہایت نا یم تی پانوان محبت کرن وول تم ساس شا اشو پانوان محبت اویش دائری پیٹ کھڑا اتندر چھن بیکان گرس نشو توہی میں نشکین لالچ نشو میں توہی نشکین لالچ اشو محبت صرف برائے رضای حضرت اللہ جل شان ہو جل ذکر ہو اور یہ محبت ہمیں ان ساتھ میں ضرور شامل فرمائے گا ضرور انشاءاللہ یہ محبت ہمیں اللہ کے حضور نجات دلائے گا انشاءاللہ فرموک ومنہم رجلان تحاب فی اللہ اجتمع علیہ وتفرق علیہ گنٹس کرو یہ سختی برداشت کرے کرنیش چانے رضا خطر یم زیان دویو خود زیادہ اللہ تعالیٰ سن خطر محبت کرن ام پتہ یل جمع گچھ آز گئی کواری گام جامع مسجد اندر یا مسجد شریف اسمر جمع جامع تی بنی انشاءاللہ بننا انشاءاللہ سوزی اللہ تعالی رب العالمین اش پانی نگار پانی کرنی آباد دی کن سات سو ست یتمز انشاءاللہ بنی مسیوت پور ساس واتی انشاءاللہ زساس واتی انشاءاللہ اگ زمانہ اوز یل مسجد نبوی اس اندر اللہ مسجد نبوی اس اندر کستام زن اس بات کستام زن یل مسجد نبوی اس سونگ اوز یل مسجد نبوی اس فرش و فروش اوز یل مسجد نبوی اس منز رود پینویز بانگی سوز بانگی ہند الفاظ پیون ہرراوی یل نبر ین والن اس مسجد کن نظر پیون تت اس خضر دلن ہند چھت تت اس خضر یم زن لنجش تم لگت اند اند مگر آج چھ مسجد نبوی سا مسجد نبوی ایٹ اے ٹائم چھ گژھن اندر تہ نبر دہ لچھ مسلمان اکامڈیٹ پڑھو الحمدللہ بس مسجد نبوی وچھنہ گژھان یا مسلمان گچھکنا عزیت جماعت اس مہربان گچھکنا وان سانن والدین مہربان گچھکنا وانن والن مہربان آمین استی وہ دوار یا کال گس استی چھپن لی جائے تما استی کرو زربا بس مسجد نبوی وچھنہ گژھان یا مسلمان فانی بنے می فان جانو پان مدینس کیا ہے
خرم کعبا بیاخت دیوک حرم مبارک خرم کعبا بیاخت دیوک حرم مبارک از شاہ رسالت چی فرمان مدینس مولوی صاحب ژٕ کیٛاہ کرنہِ گژھِ تتھ منٛز چھُ بے شیخ ڈاب ترٛٲوِتھ صادق المصدوٗق عرش والے یہِ دِلٕچ تما أنزِ پوٗرٕ حظ آمیٖن پروردِگار آسہِ سارنٕے کرنٲزِ بیت الزیارت مسجد نبوی زیارت اسہِ کرنٲزِ بیت المقدسٕچ زیارت آمیٖن یا رب العالمیٖن تتھ منٛز چھُ تامت ڈاب ترٛٲوِتھ صادق المصدوٗق تاروزِ جزا رحمتُک باران مدیٖنَس تاروزِ جزا رحمتُک باران مدیٖنَس خبر میٲنۍ پٲٹھۍ چٲنۍ پٲٹھۍ مےٚ اوسمُت غریٖب تہٕ یکدم ژٔجِس کرٛٮ۪کھ دوٚپُن یِم چشمہٕ لوسَم نظرٕ دِوان ہاوِنا اللہ یِم چشمہٕ لوسَم نظرٕ دِوان ہاوِنا اللہ تِم سَروٕ وٕچھان یِم گٔمی سرشار مدیٖنَس تِم سَروٕ وٕچھان یِم گٔمی سرشار مدیٖنَس وۄنۍ ییٚلہِ نہٕ طاقتٕے گوٚو تہٕ دیُتُن آلہٕ وۄنۍ کرہوش انور توش فرا موشمو کرزا کرہوش انور توش فرا موشمو کرزا در خواب گژھا یا پکن بیدار مدیٖنَس بٲیِس ہیٚکہِ کمزوٗری ٲسِتھ بوے ہیٚکہِ کُنہِ معاملس اندر کمزور ٲسِتھ مگر کٔرزِس اصلاح کیازِ اسہِ چھُ جنت ضروٗرت فرموک جنت دِ تِمن یِمن پانہٕ ؤنۍ محبت آسہِ یِمن پانہٕ ؤنۍ شفقت آسہِ یِمن پانہٕ ؤنۍ پیار آسہِ أتھۍ پیارس اندر ہیٚچھنٲے أتھۍ محبتس اندر ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم فرموک ییٚلہِ شام نٮ۪ماز پٔرِو ییٚلہِ فجر نٮ۪ماز پٔرِو اگر رۄبن زِنٛدٕ تھٲے وٕنہِ پرو خۄفتن نٮ۪ماز دٔپِو انشاء اللہ پتہٕ ییٚلہِ اللہ تعالیٰ صُبحن کرِ بیدا پرو الحمد للہ الذی احیانا بعد ما ماتنا و الیہ النشور یِم تہجُد پرن وٲلۍ تِم پرن تہجُد یِم نہٕ تہجُد پرن وٲلۍ تِم پرن فجر ییٚلہِ فجر پرن امہِ پتہٕ کرن ذِکر کیٛاہ کرن أسۍ چھِ ذِکر ہِنٛدۍ قایل یہِ چھِ ہیٚچھنٲومٕتۍ دیٖنن یہِ چھِ ہیٚچھنٲومٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم کیٛازِ یِمن سَتن منٛز چھُ سُہ تہِ اکھ انسان گوٚبٕرۍ تھاوان یاد زٕ بوٗزوٕ تُہۍ یِم پانہٕ ؤنۍ کرن محبت جمع گژھن کُنہِ جایہِ اَسہِ گٔے کٲرۍ گامہِ چہِ مسجِد منٛز آز گٔے ییٚتہِ جمع جمع تہِ گٔے رۄب سٕنٛدِ رضا خٲطر ییٚلہِ نیرو خۄفتن پٔرِتھ نیرو رۄب العالمیٖن سٕنٛز رضا ملحوٗظ تھٲوِتھ فی امان اللہ وَنو پانہٕ ؤنۍ سلامتی سان واتنایوٕ تۄہہِ تہٕ اَسہِ اِنشاء اللہ پَنُن پَنُن گرٕ پروردگار گرِکیو چھُو سوٗزمٕتۍ اَتہِ ہسا آسیو سفید ریشن اَتہِ ہسا چھُو کمزور تہٕ نوتٲن مگر کرنٲیزیو دُعا عرشہِ والہِ منٛگن وولٕے چھُ کمزور عرشہِ والہِ آمیٖن کرن وٲلۍ چھِ میانہِ کھۄتہٕ عٲمِل تہِ تہٕ میانہِ کھۄتہٕ علمہٕ وٲلۍ تہِ بہٕ چھُسٕے کمزور منٛگن وول مگر یِم چھِ آمٕتۍ سٮ۪ٹھاہ زیادٕ وۄمید ہیٚتھ یِمن چھے پتہ یہِ چھے مُوحِدن ہٕنٛز جماعت یِم چھِ أکِس مانن وٲلۍ تہٕ أکِس منٛگن وٲلۍ نیرنہٕ برونٹھٕے کٔرزیکھ کورٮ۪ن ہٕنٛدۍ مسلہٕ نیچن ہٕنٛدۍ مسلہٕ ماجن ہٕنٛدۍ مسلہٕ
مالن هني مسله غريكن هني مسله غربتك مسله لاچري هني مسله بيبسي هني مسله بمارداري هني مسله يمن سارني مسلن دي زختا پروردگار سارني بمارن كر زكندري من مرزن اندري شفا نبري من مرزن نبري شفا امين يا رب العالمين كاج خدايا رحمت دریای عامد یہ رحمت تج مجلس یہ چھ مغفرت تج مجلس یہ چھ کامیابی ہز مجلس یہ چھ کامرانی ہز مجلس یہ چھ منگن والن ہز مجلس یہ چھ بودن والن ہز مجلس یہ چھ ہچن والن ہز مجلس یہ چھ ہچناون والن ہز مجلس خدایا رحمت دریای عامد اسیشی چانی امی رحمتک از طلب غار اسیشی چانی مغفرتک از طلب غار اسیشی ورگنچ نای تار لبنک طلب غار خدایا رحمتت دریای آمد عزایک قطرے مارا تمام آس اگر ساز مہربان گژھ اکھ قطر کرک پن رحمتک یت جمز پہ نادل اسے گژھو مال ہمار اسے گژھو کامیاب کامران امین یا رب العالمین فرمو کہ الفجر پڑھو ترے لیٹا منزس اکھ منزس اللہم انی اسألک الجنہ بے منزس واعوذ بک من النار ترے لیٹا منزس میں انی امتیا کیا ہے من سأل الله الجنة ثلاث مرات يم تريلت فجر پڑ يم تريلت مغرب پڑ من سأل الله الجنة ثلاث مرات يم تريلت مو اللهم إني أسألك الجنة سويت كيا تھا بس وأعوذ بك من النار ومن استجار من الله ثلاث مرات تريلت مغنس جنة تريلت مغنس نجاة از نار جهنم الجنة تشيون آواز الجنة تشيون زبان زبان دل وول چھ ذات پاک حضرت اللہ جنة چوان ربس کیا چھ سوان قالت الجنة اللهم ادخله الجنة اللهم ادخله الجنة اللهم ادخله الجنة يلمنگن چيز واعوذ بك من النار واعوذ بك من النار وقالت النار اللهم عجره من النار اللهم عجره من النار تريلت منت الجنة جنة سيون زبان جنة ولن ربس دس نجات پروردگار جهنم نشت کرن داخل جنة ساند اللهم ادخله الجنة يل جهنم نشي هست تريلت منگن نجات جهنة سيون زبان يشو ربس کرن دار پار اللهم عجره من النار اللهم عجره من النار منگن اي تريلت بسي جهنة ونن امز دي نجات از ناري یہ سوال اس گردش کرن اکس صحابیس ناو چھس معاذ ابن جبل سری پڑھو رضی اللہ تعالی یہ سوال پرسن خاطر اس بے قرار در دربار محمد رسول اللہ صلی اللہ علیہ وسلم مگر موقع کس تلاش اس مز اس تو کرزو گور پت کرو تو اللہ تعالی انشاءاللہ فہم و فراست واریہ عطا مسار انشاءاللہ یہ چھ موقع کس تلاشس مس موقع محل گس وچھن اما سوال کرنا چھا ونکنس موقع محل مسلمان گس آسن بہادر مسلمان گس آسن حساس مسلمان گس آسن زیرک مسلمان گس آسن چالاک مسلمان گس آسن اپرچونٹیز چوز کرنچ مینٹلٹی اپرچونٹیز چوز کرنچ مینٹلٹی فرماون بچھس موقع کس تلاشس مس کری میں موقع یل بہ قریب گچھا یل بہ کنی زون آسا در دربار محمد رسول اللہ صلی اللہ علیہ وسلم ام سوالن کر بیمار معاذ ابن جبل سری پڑیو رضی اللہ تعالی
کس ماس ان معاذ یاتی یوم القیامت امام العلماء امام العلماء بالرتوه ما كنت هزو تو توجه فرمان ان معاذ یاتی یوم القیامت امام العلماء بالرتوه یل الگ الگ جماعت کے قیام از دو پروردگار اس تھے جن کو کار اندا اس تھے جی پرہیزگار اندا اس تھے جی جنتی اندا آمین علماء ہنس تے اس اک جماعت کمن ہزا جماعت علماء ہنس مگر چھو پتہ علماء ہن کو اس قیادت کرن علماء ہن اس قیادت کرن معاذ ابن جبل رضی اللہ تعالی تو میں لایو کرن یتن بی ادبی کریو اگر بوزن پتہ لایو کرو یاد تھجو مین کت اخ ثواب تہ میل ون اخ اجر تہ میل ون بلکہ الٹ گچھو ربس نش مسئول یم لحاظ کہ تہ کیاز مونو نہ زٹھن ہند حدیث تھجو یاد یہ لگو بکار فرمو البرکت مع اکابرکم برکت چھو زٹھن سچ کمن سچ زٹھن ہند جو مانن یم کومن زٹھن ہند مون سو قوم گو کامیاب سانہ ذلت اک سبب یہ سانن ماجن تو کوڑن کیاز اس پرین زمانس من پن دستگیری کرن رب کیاز اس کر دہ دہ بچے زیون بہ بہ بچے زیون سات سات بچے زیون اٹھ اٹھ بچے زیون دوا پھل زانی ہے نا دوا پھل زانی ہے نا کیاز نہ کیاز نہ سوال پرسم ز پن ضمیر است پانس تمن اس اللہ تعالی ہن کرمت عنایت تمن اس زٹھن ہن مانن تو زانن اگر تم کنگے آسن والن کیا آسن والن کنگے اگر زٹھ آسن والن اگر لوٹ آسن کرن اگر اور زٹھی ہے اگر نہ دجی ہے ات پن پھن نوڑس انن سیس تھون پنس کلس پہ یپر محمد شعبان پکن یپر عبدالرحمن پکن یپر محمد سلطان پکن تمن اس زٹھن ہن مانن تو زانن دہ دہ بچ اسک سوزن پروردگار نس ہیر باپس پتہ لگان نس ہش ماج پتہ لگان نسک دوا پھل پیون کھن نس تم زچگی ہن تمہ انداز تکلیف کر کیاز تم اس زٹھن ہن مانن تو زانن آز گئی ذلیل تو خار اس کمزور تو نوتوان اس اش دک دد اش پتھر پیم اش نوتوان اش ہر لحاظ کمزور وجہ نمون اس مل اس ماج ہن نمون زٹھن ہن سگریٹ چی زٹھن تھی زٹھو کور اعلان ام باوجود تشن اس مانن خاطر تیار پنن ویورس بڑھنا بڑھاون خاطر اردہن سیکنڈن ہن کلپ کرو کتن سیکنڈن ہن ڈوڑس گھنٹس پر مشتاق احمد ویری واز گھنٹس پر مشتاق احمد ویری واز الطاف صاحب واز یا طارق صاحب واز یا بشیر صاحب واز یا شکیل صاحب واز اردہن سیکنڈن ہز کلپ کڑوس ترووہن سیکنڈن ہز کلپ کڑوس ویورس بڑھاؤن خاطر مال حاصل کرن خاطر اد خش گستن مولویس کوئی پرواہ نہیں ہے کوئی پرواہ نہیں ہے سوری گستن قوم برعکس کیاز بیر اوقاتن اندر اگر نہ پور خطب بوزو اگر اڑیہان بوزو کنفیوژن گس کریٹ یوتام خطب یی مکمل بوزن تو تام چن کنفیوژن کلیئر گسن نہ اویش چلنے والن تے حق آپ لوگ امانت دار ہے آپ لوگوں کے پاس یہ اسلام ہے اسلام اور آپ لوگ اسلام کے نمائندے ہیں آپ لوگوں کو حساس رہنے کی ضرورت ہے اپنے ویورز بڑھانے کے خاطر آپ کو کسی عالم کا عزت پامال کرنے کی اجازت نہیں ہے نہیں ہے ان شارٹ کلپس کے ذریعے قوم میں فساد پپا ہو رہا ہے بہت سارے لوگوں کو کنفیوژن کریٹ ہو رہا ہے جو میری اور آپ کی غلط فہمی کی وجہ سے پھیلایا جا رہا ہے قطن چھنی جات بند کرو یہ بکواس یہ لائیو کرن کرو بند یم شارٹ کلپ بناو نہ کرو بند اگر نہ کرو اس گشن ذلی جمعیت سوچنس پر گسن تیار اس گشن تحصیل جمعیتن ڈائریکٹ ڈیو دن نہ دیو چلنے والن اجازت نہ دیو پھونے والن اجازت اس میں کرنا ہو یہ سسٹم بند
اگر یسی حالت روز کیاز قومش اتحادی ضرورت قومش اتفاقی ضرورت قومش اخوتی ضرورت قومش برادری ہم ضرورت بہت لڑایا ہم نے لڑی بہت ایک دوسرے پر طنز کیا ہم نے بہت ایک دوسرے پر ہم نے کیچڑ اچھالنے کی ناکام اور مذموم کوشش کی بہت ہم نے آپس میں اختلاف کیا نہ اختلاف سے کچھ آج تک حاصل ہوا نہ آئندہ حاصل ہونے والا ہے مسلمانوں کو یکجٹ رہنے کی یہاں سے میسیج دی جا رہی ہے ڈفرنس آف اپینین سلف الصالحین نش یم روزن قیام تستام رف الیدین کروا یا نہ کروا اتھ پیٹھ چھن قوم بانٹن مے کو رف الیدین اوے استعمال بے سن مسل کورم نہ رف الیدین کروا یا نہ کروا اتھ پیٹھ چھن قوم بانٹن قوم شن شیراد بکھراؤن کہ عالم ہیکن جرہ کرت یس نے رف الیدین کر تمس آئی نہ نماز ہے کیا کہاں عالم جرت کرت کہاں ہنفی عالم ہیکن جرت کرت یس رف الیدین کرن چھ سنت خلاف کہاں سے ہنفی مولوی شن طاقت سو ہیک رف الیدین کرن والس رکایت کیا ہے کس نے رکایت آج بھی احادیث موجود ہے کہاں ہے کن رکایت پت کن فاتح خلف الامام پڑنس غلط گوتس یہ ون ایشو کبیرا گونا غلط کیا اس مولوی نے میری طرف سے اس تک یہ بات پہنچائی جائے اس کو توبہ کرنا لازمی بنتا ہے یہ ون سورہ فاتح پڑن چھ مولوی اس پت کبیرا گونا تم ایشو توبہ کرن کیا از نفس موجود لو سر لمن لم یقرا بفاتحۃ الکتاب مگر شن یم کتھن قائل یس نہ پڑ تمس آئی نہ نماز نہ نہ اگر تمس تحقیق چھ ون کرنے کرن پنس تحقیقس پہ عمل مگر سو ہیک نہ پڑن والس رکایت سو ہیک نہ پڑن والس رکایت یل وسط علم چھ گژھن تیل چھ انسان سن نظر تہ وسی یلی علم فقدان چاسن تیل چھ ہیکن انسان یمن چیزن مز امتس تنقید تہ تنقیس کر میانو عدیدو سوال اوس ذہنس اندر معاذ ابن جبل ساری پڑھو رضی اللہ تعالی یس قیامتس مز عالمن ہند آسہ پیشوائی کرن وول سردار فرمان ان معاذن یاتی یوم القیامت امام العلماء برتوة تل سب پرسو یہ چھو فارغ تی مین گوبر رئیس سب تی شو یہ تشو میون گوبر تی عزیز تی شفیق تی کونٹ کونٹ پہ پرسو یہ من رتوة کیا گو رتوة گو تا حد نگاہ یہ چوئن نظر چھ یہ چوئن نظر چھ تا حد نگاہ گو یہ از براکس رفتار اس تو میرا چھو بوزن براکس اس رفتار تا حد نگاہ تمیک مطلب گو ام سن رفتار اس پر سیکنڈ اکھ لچھ تو دوئی شیت ساس کلو میٹر اکھ لچھ تو دوئی شیت ساس یہ کن سن رفتار اس براکس رفتار یوتا ایسے عالمن برونٹ برونٹ پکن حضرت معاذ ابن جبل رضی اللہ تعالی اللہ اکبر اللہ اکبر اللہ اکبر یہ گو سہ خوش قسمت ذات مے محبت مے ون ون مگر امس کر اتس تھاپ پن دست شفقت سے محمد رسول اللہ صلی اللہ علیہ وسلم لگا تا دست مبارکس کرنا ین است مصافا با محمد رسول اللہ صلی اللہ علیہ وسلم ونی اس میں اکرن فون ال بیوڑاس تمن می ہز گئی خاندار نے رات کی تھر اظہار وچ کم کوڑی چھ امت اس من موجود مے دمس کیا دی میانی ہمسایگی مس سو چھ مے پڑھنومت دوپن بہ حظ چھ چون شاگرد مے دوپس کیا پرواے چھ کیا دلیل دوپن خاندار دی گئی رات کیو تھر اظہار دوپن مے دوپمس ژے کیاز گئی تھر اظہار دوپن مے وچھ خواب خوابس منز بہم یتھ مکانس منز از اچھی تشریف فرما محمد رسول اللہ صلی اللہ علیہ اللہ اکبر کرخنا استی عنایت ارشو والا کرنا اخنا استی
زيارة محمد الرسول الله صلى الله عليه وسلم مگر معاز چانس تقديرس تقسمتس مبارك يمس معاز ابن جبلس پن دست شفقت ستكر طبعتس جناب محمد الرسول الله فرمونس يا معاز والله إني لا أحبك يا معاز والله إني لا أحبك يا معاز الله تعالى سندري ليكم سيستني محبت كرم محمد الرسول الله صلى الله عليه وسلم يا معاز الله تعالى سندري ليكم سيستني محبت كرم محمد الرسول الله صلى الله عليه وسلم بشوس ونن يمز دين سمجھ آس آمد پرات فرض نماز پڑھت چھ تمس پیون یاد معاذ ابن جبل رضی اللہ تعالی اگر تو کتھ میں فکر تر تو تی کریو اتفاق اختلاف ہے کہ گژھ مس بشو شاگرد مگر یمز دین سمجھ آس آمد تمس پرات نماز پت فرض نماز پت یاد پیون معاذ ابن يل سو پڑھن چھو اللهم اعني على ذكرك وشكرك وحسن عبادتك يل سو يم کلمات چھو پڑھن تمش زیانس مزیون يم کلمات بوئی گوڑنت معاذ ابن جبلس محمد الرسول الله صلی اللہ علیہ يل اتس کرے استاب يل ونے دائلت میں چھو تسج محبت مگر سويت وني ويز بسويت وني ذكر لا تدعن لا تدعن في دبر كل صلاة قبر ميانا باچوك سطوت مگر قانت فرض نماز يل پڑك فجر زهر عصر مغرب عشاء مگر يم کلمات رهزين پڑه يوهي گو ويز يوهي گو نا برمازس پڑهز نا گار کھنس پڑهز نا ٹماٹرن پڑهز البت حرام سوس ہمیشہ پڑھیس حرام سوس لو تدعن فی کل دبر صلاة اماز زہی مشروع زن فرض نماز پت یم کلمات کام پڑتن رب اعنی علی ذکرک و شکرک و حسن عبادتک کام پڑتن اللہم اعنی علی ذکرک و شکرک و حسن عبادتک یہ کور ایک سوالن بیمار دپن مقدر چمکو میو ربن ترمذی کتاب الایمان کے حوال كنت مع النبی صلی اللہ علیہ وسلم فی سفر ایک سفرس من چھس بسوئی با محمد الرسول اللہ صلی اللہ علیہ وسلم فاصبحت یوما قریبا منه ونحن نسیر اکھ صبح گو ات سفرس من مین سوار رلے با محمد الرسول اللہ بچو سوار پر تمتیش سوار پر ونہن نصیر از دوشویس سوار پر مگر سوار زرالے باس قریب جناب محمد الرسول اللہ میں کن گئی مخاطر ما حاجتک یا معاز ما حاجتک یا معاز رسول اللہ صلی اللہ علیہ وسلم چون امین سوار میکن امین سوار ما حاجتك يا معاز اے معاز قبر سے کیا ضرورت اے معاز بیٹا سے کیا ضرورت کیا منظر ایسے ہے اللہ اکبر عرض کروں جئتك في حاجت جئتك في حاجت پانی ضرورت ہے تاس تہندس خدمت اندر یا رسول اللہ صلی اللہ علیہ وسلم فرموز من کیا ضرورت فرمان قلت يا رسول الله صلى الله عليه وسلم اخبرني بعمل معاش سوال معاش حاجت اخبرني بعمل تلسا قواري قامك مسلمان كرين غوراز كيا يلي من سوال توس يهن سوال كيا اوس يل سون سوال تتمن چو فتن تتمن چو فساد ازكم سوال چو كرنيو مسجدن منز ميوان حز مي اهل حدیث مولوی اسبت نماز انا لله و انا الیه ميوان حز مي حنفی مولوی اسبت نماز ميوان حز مي اهل الحدیث مسجد منز نماز ميوان حز مي حنفی مسجد منز نماز از کم سوال چوس
ییلہِ ذہن چھُ بِگڑان تیٚلہِ چھِ اِنسان سٕنٛدۍ عادات تہِ بِگڑان، ییٚلہِ فِکِر چھِ بِگڑان تیٚلہِ چھِ اِنسان سُنٛد اَدب تہِ بِگڑان، ییٚلہِ فِکِر چھِ آسان بالغ تیٚلہِ چھِ اِنسان سُنٛد اَدب تہٕ اِنسان سُنٛد اخلاق تہِ آسان بُلنٛد. یِمن ٲس فِکِر بالغ، یِمو ترٛوو اُمت خٲطرٕ سُہ نُسخہٕ یَتھ رۄبَن ووٚن اگر تۄہہِ تہِ آسہِ سوال کَرُن، اگر تۄہہِ تہِ آسہِ ایمان زانُن، اگر تۄہہِ تہِ آسہِ اَدب ہیٚچھُن، اگر تۄہہِ تہِ آسہِ اخلاق ہیٚچھُن، کِس کی طرح فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ فَسَيَكْفِيكَهُمُ اللَّهُ وَهُوَ السَّمِيعُ الْعَلِيمُ. یاد تھٲیِو، اگر تۄہہِ تہِ سوال آسہِ کَرُن، سوال وٕچھِو صحابہٕ کیٛاہ ٲسۍ کَران، أزیُک مُسلمان کٕم سوال چھُ کَران، أزیُک مُسلمان کِتھ پٲٹھۍ چھُ فِتنہٕ بَپا فِتنہٕ بَپا کَران. اَکھ عالِم ٲس، گٔے سِلِپ آف ٹنٛگ، کانٛہہ تہِ عٲلِم گٔے سِلِپ آف ٹنٛگ، أمِس اوس وَنُن برتر، کیٛاہ اوس وَنُن برتر، وٕچھو قوم کوٚتھَس، بہٕ چھُس گواہ، أمِس اوس وَنُن برتر، أمِس ژوٚل نیٖرِتھ بدتر. ہیٚکیٛاہ ژٔلِتھ؟ ہیٚکیٛاہ نیٖرِتھ؟ ہیٚکہِ نیٖرِتھ. ماسٹر اوس ماسٹر، ییٚمِس وَنان بِلڈر آف نیشن، کیٛاہ چھِس وَنان بِلڈر آف نیشن، سُہ بَنووُن مسلہٕ. شب گوٚو ضایا، کیٛاہ گوٚو ضایا؟ ہیٚکو حظ مولوی صٲب، یورٕ آسہِ ہا میٲنۍ پٲٹھۍ طالبہِ علم کانٛہہ ہتا گٔے سِلِپ آف ٹنٛگ کَر اعترا، دَپ مےٚ گٔے سِلِپ آف ٹنٛگ، یہِ تہِ روٗد نہیں جی، مےٚ ووٚن برتر. مُختدی چھُ وَنان ژےٚ ووٚنُتھ بدتر، مولوی چھُ وَنان مےٚ ووٚن برتر. ماسٹر جی گوٚو کھڑا، نٔتیٖجہٕ درٛاو شب گوٚو ضایا. کیٛاہ گوٚو ضایا؟ شب گوٚو ضایا. یہِ چھا سوال؟ یہِ چھا کِردار؟ نہ، یہِ چھُنہٕ کِردار. معاذ ابن جبل چھُ سوال کَران، سوال کٔمِس چھُ کَران؟ محمد رسول اللہ صلی اللہ علیہ وسلم، اخبرنی بعمل یدخلنی الجنہ ویبعدنی من النار، وَن حظ مےٚ سُہ عمل یَس بہٕ کَرٕ جنتس گژھ قریب، جنتس گژھ، جہنمس گژھ دوٗر، جنتس منٛز گژھ داخل، جہنم نِش بچہِ یا رسول اللہ صلی اللہ علیہ وسلم. وٕچھ سوال کیٛاہ گوٚو، وۄنۍ وٕچھ جواب کیٛاہ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، فرمونس لقد سالتنی عن عظیم وانه یسیر علی من یسر اللہ علیہ. اموز سوال کوٚرُت سٮ۪ٹھاہ عظیم، یہِ سوال کوٚرُت سٮ۪ٹھاہ بوٚڑ، وۄنۍ کَرِ یہِ وَتھ تٔمسٕے آسان ییٚمِس مہربان گژھِ ذاتہِ پاکہِ حضرتِ اللہ. جوابس سٔنجو، جوابس سٔنجو، فرموس لقد سألتنی عن عظیم وإنه یسیر علی من یسرہ اللہ علیہ. سوال کوٚرُت سٮ۪ٹھاہ عظیم، وۄنۍ کَری جنتٕچ وَتھ تٔمسٕے سہل تہٕ آسان ییٚمِس مہربان گژھِ ذاتہِ پاکہِ حضرتِ اللہ. کیٛازِ جنت چھُنہٕ میلان عملہِ بغٲر، جنت چھُنہٕ میلان کوٗششہِ بغٲر، جنت چھُنہٕ میلان اعمالِ صالحاتو بغٲر. وۄنۍ ییٚمِس رۄب گژھِ مہربان تٔمِس دی موت تہِ اعمالِ صالحات کَران کَران، کیٛازِ حدیٖثس منٛز چھُ آمُت یُبعث کُلُّ عبدٍ علی ما مات علیہ، مسلم شریفُک حدیث مبارک، یُبعث کُلُّ عبدٍ علی ما مات علیہ، تٔتھۍ کِردارَس پٮ۪ٹھ تُلہِ پگاہ قیامَس دۄہ پروردِگار یَتھ کِردارَس پٮ۪ٹھ بندَس آسہِ آمُت موت. نٮ۪ماز پَران پَران، روزٕ تھاوان کَران، روزٕ تھاوان تھاوان، ذِکِر کَران کَران، حج کَران کَران، عُمرہ کَران کَران ییٚمِس موت آسہِ آمُت، تِلاوت کَران کَران ییٚمِس موت آسہِ آمُت، واز پَران پَران ییٚمِس موت آسہِ آمُت، واز بوزان بوزان ییٚمِس موت آسہِ آمُت، عملہِ صالح کَران کَران ییٚمِس موت دی ذاتہِ پاکہِ حضرتِ اللہ. فرموس لقد سألتنی عن عظیم،
چکورت سوال سٹھا بڑ وَإِنَّهُ يَسِيرٌ عَلَى مَنْ يَسَّرَهُ اللَّهُ عَلِهِ وَنْ كَرِي جَنَّتُ جُوَا تَمِسْ سَحَلْتَ آسَان پَرْوَرْدِغَار يَمِسْ مِعْرَبَان گَسِي پَرْوَرْدِغَار تمسي لك پت نمازن مز تمسي لك پت اجتمان مز تمسي لك پت حيا کرنس مز تمسي لك پت ذكر و عدکارس مز تمسي لك پت يد دینی مجلس اندر مٹھاس يمس مهربان گسی ذات پاک حضرت اللہ یہ سوال بودت اس مالک بن دینار ساری پڑیو رحمت اللہ علیہ فرماون اس میں گوس کرن پروردگار وین پنن کرم تے احسان کیاس والله لو استطعت ان لعن ما نمت ہرگ میں طاقت آسے بوشنگ ہوئی نزا ارگن میں نندری بغیری پروردگار دی ہے زندو رود نک طاقت مانیم تو بوشنگ ہوئی نزا امیس پرسک یوڑ سوال فقیل لہو لماذا یا عبا یحیاء فقیل لہو لماذا یا عبا یحیاء یا سمیس کنیے اے ابو یحیاء سکیازی ونن اگر میں طاقت آسے ہے بشنگ ہوئی نزا فرمونے قال اقشا ان یاتینی ملک الموت وانا نائم میں چھو خوب اگر بن نندری منزور سوس میں آو ملک الموت میں ما تل نندری متن سید پرور دے گا یاد ایسا ہے میں چھو خوب اگر بن نندری منزور سوس یہ مجھ خود سوئی حالانکہ یہ خطن پر با جماعت تمش نصب رات اون ثواب يم پت فجر تہ پڑ با جماعت تمش بیس نصب رات اون ثواب امی چھ لکھن رات شب بیدار ذات پاک حضرت اللہ جل جلاله جل شانہ اوے گہ شنگن ذکر کرن کرن اوے گہ شنگن سبحان اللہ پرن پرن الحمدللہ پرن پرن اللہ اکبر پرن پرن کر گامش کوڑ تھا یار دوہا بنو دوہا بنو فاطمہ ہم تل پنن خاوت سوید حضرت علی سوری پڑیو رضی اللہ تعالی عنہ ورضی اللہ تعالی عنہ دنیا چکا سب ودن میانی سردار گٹن پھرن پھرن گٹن پھرن پھرن میانی ناتن گمت پونو میانی ناتن کھت مطاق میانی نات گمت کمزور مگر ونیو کتام ارسوس نبوڑن پننس ابا جانس وننس میں دکھا دیم میں اس ابا جان سن حالت معلوم مگر ون دت فتح رب کائنات ون دت فتوحات رب کائنات ون آئے واریا دولت واریا خادم جناب نبی برحق صلی اللہ علیہ وسلم آس کیا مسئلہ ہو سمجھ کوڑ اگر مالس خاندر پت ساری چیز مالس گسن ڈیکس گینی کھسے بوئے گسن وانن یہ کیا کرنے آئی اور بھائی کاکن گسن وانن یہ کیا کرنے آئی اور بینن چھو برابر زندہ روزنستام حق زندہ روزنستام حق بینن بنیو قدردان بیمن بنیو قدردان بینترن بنیو قدردان یہ چھ خاندر کرن پت گرٹن پھرن پھرن ات گمت کم دور یا آئی دعوی سان یا آئی ومید سان یا آئی ہائیلی ایکسپیکٹڈ امیش پورو ہمید یہ بھو پنیس اببا جان اس منگ ضرور کری میں پنن اببا جان سو چیز مہیا اللہ اکبر از دی اگر کوڑی از دی اگر بیمی از دی اگر بینی شرارت گیسن کھاسے شرارت گیسن کھاسن کی مگر مشیعت رب رسول اللہ صلی اللہ علیہ وسلم چن گئی رہے اچھ عائشہ سری پڑیو رضی اللہ تعالی یم ون پنن حاجت عائشہ رضی اللہ تعالی عنہ یم درائی واپس ام پدیل تشریفن محمد رسول اللہ صلی اللہ علیہ وسلم عرض کر عائشہ فاطمہ اسامت بی اسامت علی رضی اللہ تعالی عنہ و رضی اللہ تعالی عنہ یورنیو تشریف محمد رسول اللہ فاطمہ کیا دلیل گبر میں انسی کیا کرنے ہو سکا ہوں چکنا از وچھن یا رسول اللہ اتن از ہاتھ کھائی دیمیت ات از گیمیت گریٹن پھرن پھرن کندور وائن وائن دیتو ہم خادم وائن دیتو ہم نوکر وائن دیتو ہم ہیلپر اچھا وش تربیت
فرموك سوال كرت عظيم سوال كرت وقت كري تم سهل تاسا يمس مهربان گئ ذات پاک حضرت الله مالك بن دينار دپن اگر طاقت اسيم شنگ هين خوف چون مي گسن نندر منز موت نندر منز فاطمه تشك صارن خادم تشك صارن خادمه بل بدي مي هلپر كاز هلپر دمي يلتي شنگنا سب يتي شنگن برونچك پرن سوره فاتح يتي آيت الكرسي يتي مي آج جمع دوون تو يزيو پاران سوره بقر زايا شنگن برون يتي سوره ملوك شو پاران يتي سوره كافرون شو پاران يتي سوره اخلاص شو تريلت پاران يتي سوره اخلاص تريلت شو پاران يتي سوره فلق تريلت شو پاران يتي سوره الناس تريلت شو پاران غبر ميون جسم دي طاقت پروردگار جسم بنائي طاقتور پروردگار جسماني قوت كري عطا پروردگار جسم كري سٹھا رت عطا پروردگار اتن كري طاقت عطا پروردگار كم سيداس هلپر دي سويت محمد رسول الله صلى الله عليه وسلم شنگن برونتز پڑان سبحان الله تري تري لٹ الحمد لله تري تري لٹ الله اكبر تري تري لٹ يلس يتسبي تھايك جوري چون جسم بخش طاقت ذات پاک حضرت الله الله اكبر مالك بن دينار رحمت الله لا اسبرزو كاد ثم ولا اريد ان ياتيني الا وانا على عمل صالح مش شوخ يلم ملك الموتي هي بغسوس حسن عمل صالح كرن وول بغسوس حسن عمل صالح اي معاذ بن جبل رضي الله تعالى عنه من انشك ميوانيو سامل يمي عمل سوت جنت از داخل گس معاذ ابن جبل جہنم نش دیس نجات ذات پاک حضرت اللہ فرمون اسیم چیز تھزی یاد تُہ تہ بوزیو تہ تتھ ست کرو پت اختتام کیا دے ماریا مسائل چھ آسن دور دور چھ لکن واتن کیہ منٹ ما لگن ات تُہ تم بلزیو نہ کیہ فرمو اس گوڈنک چیز چھ تعبد اللہ لا تشرک به شیئا لڑائی بغیر جھگڑ بغیر فتنہ بغیر فساد بغیر پنن ذہن اوڑ اوڑ تھاون بغیر معاذ ابن جبلن مے عمل کیا منجن کیا منجن عمل فرموس عمل چھ تیل شو یل گڈن تھا سی عقید صحیح یل گڈن تھا سی فکر ترمت کن چھ ذات پاک حضرت اللہ جنت سواتن خطر چھ لازم چیز تعبد اللہ لا تشرک به شیئا اے معاذ رضی اللہ تعالیٰ عنہ اگر یچن چھک مے گوس جنت دن پروردگار مے گوس جہنم نش بچاون پروردگار عمل برون بوز گڑ نسک تعبد اللہ ولا تشرک به شیئا عبادت کرزی کن سی حضرت اللہ اگر اس واقعی معراج بوزو اشنا دون حسن بیٹھے اگو سفر نامے میں راج کہتے اس امی ہانی سن گئرے یا پنی گئرے یل چھت گو شک یل جبریل آو کیا ساتھیت یل تو لکتنی خر میں کعبس اندر یتی سین مبارک شک آو کرن یتی آب زمزم سے دل مبارک آو چھلن یت مز ایمان مزید آو برن حلم تو برد باری مزید آئی برن یتی آئی براق ناوی سوار پیش کرن یتی چت جہن دونون سفر یس مسجد حرام پیٹ مسجد اقصاص تام اتک لوک اس تائی کرن میانو عزیزو میانو گبرو چت جی دو اس لگن سوار پیٹ مسجد حرام پیٹ بیت المقدس تام مگر آنن تو پھانن مز کرنو یہ سفر ذات پاک حضرت اللہ یتی مسجد اقصا پیٹھ گڈنکس آسمانس تام چھ لگن پانچ ہتھ وری کچھ ہتھ وری
پانچھتھوری یتی گڈنک آسمان پر دوی بیس آسمان استام پانچھتھوری یتی ترین بیس آسمان استام پانچھتھوری یتی پوچھ ستن آسمان انتام یتی برابر ست بی آسمان پیٹھ صدرت المنتہ استام پانچھتھوری یک سفر کرناون لیلن من المسجد الحرام الى المسجد الاقصى ایتی یل توی بوزمت چھو ساروی مسلمانو بکر از اخ مسلو توی واج دے یل اسا تیم وایت نزدیک تا پتا سا دستیمو یور ڈال اتحیاتو للہ و سلواتو و طیبات یل زنی صحیح احادیثن من چھو شامل یہ چھو صرف دایو اونمت اخ چھو اونمت تفسیر روح المعنی بیٚیہِ چھُ اوٚنمُت اون المعبود یۄس شرح چھِ لیکھنہٕ آمٕژ علامہ بدرالدین عینی علامہ بدرالدین یا چھُ اوٚنمُت یہِ علامہ بدرالدین عینی یَن یا چھُ اوٚنمُت علامہ الوسی یَن روح المعنی صاحب روح المعنی ییٚمۍ تفسیٖر چھُ لیوٚکھمُت مگر دۄشوَے چھُ اوٚنمُت بِلا سند اتھ چھنہٕ سند اتھ چھنہٕ سند یورٕ نیُک اتحیات اللہ اور آو السلام علیکم ایوہ نبی و رحمت اللہ و برکاتہ نہ بلکہ چھ اتھ صحیح احادیثن منز عبداللہ ابن مسعود کرن شرح سوری پڑھو رضی اللہ تعالیٰ تم فرماون ییٚلہِ أسۍ تشہد ٲسۍ ہیٚچھنے أسۍ ییٚلہِ سلام ٲسۍ کرن أسۍ ٲسۍ کران السلام علی اللہ السلام علی جبرائیل السلام علی اسرافیل السلام علی میکائیل ییٚلہِ یِم سٲنۍ الفاظ بوٗزۍ محمد رسول اللہ صلی اللہ علیہ وسلم تمو فرمو اللہ السلام رب چھُ پانے سلام تُہۍ کیاہ چھو کران السلام علی اللہ بہٕ ہیٚچھناوہو تشہدس منٛز کِتھ پٲٹھۍ کٔرِو تُہۍ سلام السلام علینا وعلی عباد اللہ الصالحین ییٚلہِ تُہۍ یِتھ پٲٹھۍ کٔرِو سلام یہِ تُہُنٛد سلام پرنہٕ سۭتۍ واتہِ یِم تہِ آسمانن منٛز مومِن یِم تہِ زٔمیٖنن منٛز مومِن تِمن تام واتہِ یہِ سلام اللہ اکبر اللہ اکبر مگر ییٚلہِ ستن آسمانن ہُنٛد کوٚرُکھ سیر سدرت المنتہا وٲتۍ پتہٕ وٲتۍ تیوٗت قریب کہِ تتہِ بوٗزٕکھ قلم چلنٕچ آواز ییٚمہِ سۭتۍ لیکھان ٲسۍ ملایکت المقربین ییٚلہِ تورٕ واپس آیہِ اورٕ اوٚنُکھ کینٛہہ تحفہٕ کیاہ اوٚنُکھ سُہ تحفہٕ چھُ یتھ حدیٖثس سۭتۍ میٲنِس موضوٗعس سۭتۍ رِلیٹِڈ اتہِ اوٚنُکھ سورہ بنی اسرائیلٕکۍ 14 نقٲطی پروگرام گۄڈنیُک نقطہٕ چھُ یُس زن معراج کِس تحفس منٛز قرآنِ مجید کہِ حوالہٕ چھُ سُہ چھُ وقضا ربک الا تعبد الا ایہ فٲصلہٕ آو کرنہٕ معراج چہِ رٲژ لڑایہِ بغٲر جگڑٕ بغٲر مگر سمجھُن چھُ وقضا ربک الا تعبد الا ایہ وُنیُک تام کیاہ ٲس کران انسٲنیت کیاہ نہٕ ٲس کران وُنیُک تام یِم 360 ٲسیا عبادت کران وُنیُک تام یِم لات عزا ود نصر یوک حبل یِمن ٲسیا عبادت کران مگر معراج مون تٔمۍ صاحبِ معراج مون تٔمۍ سٲری پٔرِو صلی اللہ علیہ ییٚمۍ وعدٕ کوٚر أزکہِ باد ییٚلہِ مےٚ پیغامِ معراج بوٗز أزکہِ باد کرٕ نہٕ بہٕ کٲنٛسی ہٕنٛز عبادت سِوایہِ ذاتِ پاکہِ حضرتِ اللہ سۄ عبادت یِہوے چھا اتحیات اتحیات للہ وصلوات وطیبات تحیہ سلام سۄ میٲنۍ زبانہِ ہٕنٛز عبادت چھا وصلات سۄ میٲنۍ بدنی عبادت چھا وطیبات سۄ میٲنۍ مٲلی عبادت چھا ترٛیشوے عبادت زبانہِ ہٕنٛز عبادت بدنی عبادت مٲلی عبادت کرٕ بہٕ صرف تہٕ صرف کٔمۍ سٕنٛدِ خٲطرٕ رب سٕنٛدِ خٲطرٕ اِن صلاتی و نسکی و محیایا و مماتی للہ رب العالمین لا شریک لہ و بذلک امرت و انا من المسلمین معاذ ابن جبل رضی اللہ تعالیٰ عنہ گۄڈنیُک نُسخہٕ چھُے عبادت کٔرزِ صرف ربس شِرک کٔرزِ نہٕ ربس سۭتۍ یہِ چھُے گۄڈنیُک نُسخہٕ جنتس واتنُک دوٚیِم تھاو یاد وَ تُقیٖمُ الصَّلاۃ نٮ۪ماز کٔرزِ قٲیِم
وتؤتي الزكاة زكاة كرزي عطا وتصوم الرمضان رمضان كتوي زروز نسك انزون رتت آزغو كتم شابان پنچم شابان پنچو دو یا چوو دو روز يتن پرين نسك انزون رتت نا اشو جنت استاري عنن وتصوم رمضان رمضان خطر كجو تايري اس کی پت کر زلی جمعیت اس کی پت کر انتحصیل جمعیت اس کی پت کر مرکزی جمعیت استقبال رمضان انشاءاللہ اس کی پت روزو استیار و تصوم رمضان میں چھو جندت زینن میں چھو رمضان خطر خزر تتاوین انیت میں چھو رمضان خطر مجید صفائی کرن میں چھو رمضان خطر شن رتن ہن دعا اس کی پت زیادت تعداد دسمون منگن اللہم بلگنا فی رمضان اللهم بلغنا في رمضان ارشوالي سيحت تويدي يتن ماهي رمضان از بمار پايك يتن اس ماهي رمضان كي رحمت نشغسو محروم تم انسان يمن چور چور وري ووت روز در روز نسي بمار هند وجه منگو از ربس دبوس پروردگارا كواري غام چي مدد شريف اسمن چيز دعا کرن يمون پرس حكرو دتوي يوز کرزك سيحت كامل آتا يوز كرزك صحت كامل آتا آمين پنچم تو اخری نسك وطا حج البيت بي کرده حج يعني بيت الله زيارت يل طاقت دي ذات پاک حضرت الله جل شانه ام پت ون حس کے نسك کن ساتا اس بیاق مجلس تات مز کرو سو بیان البت کرو تسی کرنج کوشش کن سات حق مت گتسر تاہ تی گتسر میں اس تاریخ سب اوڑا ونن فلا وربک لا يؤمنون حتى يحكموك اتمنچ مینس بایت چل مت نیرت سو پارو کی ازم سن واقع تم تج تمس تلوار سید گردن تھود تم نے سکیا چکن فسلمانن یہ چھن سندن صحیح کی اچ سندن زوف سندن چھ کمدور ام خطر چھ بہترین سوئی واقع یس تہ بودھ مت آس کہ آب پاک جہد واقع سوئی چھ صحیح یس زن حضرت زبیر ست سپد رضی اللہ تعالیٰ عنہ سوئی چھ صحیح واقع رب العالمین دین بوزن پت عمل کرن توفیق سانن کبیر صغیر گنہن کرن مغفرت سانن عبن کرن پرد پوشی سانی ہم تہ غم کرن دور سانی پریشانی کرن دور سانی نوتوانی کرن درگدر پروردگار پانچ ہتھ روپیہ دیت اک صاحبن گرک بیمار پروردگار یس تت بیمار تسکر شفائی کامل تسکر شفائی عاجلہ یم دت تمس تہ کر شفا پروردگار یہ جماعت کر عبدل آباد گر بودن ول کر عبدل آباد مے تہ حاضرین ہن جائز حاجات کر روا پروردگار اش اچھا کیلنڈر آسن جمعیت اہل دی جموں کشمیر کی یتی تم کرن مسلمان حاصل انشاءاللہ اتھ اندر چھ آسن قرآنی آیات تہ لیکھت احادیث تہ لیکھت تم کریو تو انشاءاللہ نینچ کوشش رب کرو خیر و برکت اندر جائے اکھ صاحب چھ دعائے شفا خطر نظران دیون مسجد شریف حض اکھ ساس روپے اکھ مستورات چھ دعائے مغفرت خطر چھ تہندس حقس مز اکھ ساس روپے اکھ صاحب چھ دعائے شفا خطر حکم کر پروردگار یم گزرے قبر کرک پرنور لحد کرک پر نور یمس زن مڑس سان یمس مستورات سان پروردگار یم بیمار چھ یمس سائل سان کر تمام بیمارن اندرمن مرزن اندری شفا نبرمن مرزن نبری شفا پروردگار یہ سورے علاقہ کرن دین سید عبدل آباد سانی برادری تھاو مستحکم تو مضبوط یہ روت منگن مشرب گو تہ کر پانے آتا یا اس روت منگ تہ کر پنہ دربار قبول سانن اولادن کر ہدایت پروردگار سانن بیمارن کر آز شفائے کاملہ عطا شفائے عاجلہ عطا سانس قرضس کر نقود پروردگار سانس قرضس کر نخود پروردگار نڑی مدورن کریاری تاجر پیشن کریاری ملازم پیشن کریاری پروردگار اس سارنی ہن جو یز حاجات کر روا پروردگار میں تحادرین ہن ساری یم زن ہم تگم چھ تم کر از دور پروردگار اس سارنی ہاو دینک بہار اعمال صالحاتن ہن بہار پروردگار اس سارنی کر جنت الفردوس سندر جا اس دی جہنم کنار نش نجات اش تہن یمو دارن نش بہت کھڑا کر یہ گنٹ ڈوڑ گنٹ بسر اللہ تعالیٰ کر دیو امیو خیر دنیا سندر تی آتا آخرت سندر تی آتا یم کھڑا اس یت مجلس اندر ادبک تھو خیال رب العالمین کرنیو امیو نعم البدل دنیا سندر تی آتا آخرت سندر تی آتا انتظام اکتی مشکور ممنون ذیل جمعیت اکتی مشکور ممنون یت اندر کل مغرب سے عشاء رامپور اجتماع گلزار سلفی صاحب انشاءاللہ آسن پگہ گلزار احمد سلفی صاحب سون برادر مکرم عزیزم آسن تتہ اور تہ نیو تہ تشریف رب کرو خیر و برکت سندر جائے پروردگار اشی منگن پنس ناجم تبلیغس متعلق برادرس متعلق الطاف صبس متعلق تو باقی متعلق امس تر شفائے کامل
کامل عطا شفا عاجل کرس عطا باقی بیمار انسان یہ پوشناون پنی سیالس تہ پوشن پنی سیالس رب کرن اس اخری لمحہ سہل تہ آسان یہ کلمہ حق تھین در زبان اشہد ان لا الہ الا اللہ واشہد ان محمد عبده ورسوله.